سورہ بقرہ۔ سورہ بقرہس کیازِ چھُ ناو سورہ بقرہ؟ گۄڈٕ وَنہٕ بہٕ یہِ نُکتہٕ اَتھٮ۪ن۔ تفسیٖرن منٛز چھُ واقعہ اکھ لیکھِتھ۔ اصل اوس موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز شخص اکھ کھڑپٲنٛچ آیہِ۔ تٔمِس اوس ناو عامیل۔ کیٛاہ اوسُس ناو؟ سُہ گوٚو قتل۔ لُکھ آے، دوٚپُکھ، توتہِ تُلو موسیٰ صٲبس نعوذ باللہ تام ٹینشن۔ دَپٮ۪س، تَلہٕ حض، اَسہِ ہاو تہٕ قٲتِل اگر ژٕ نبی چھُکھ۔ تٔمۍ دوٚپ، نہ، مےٚ کیٛاہ، أچھو وٕچھوا قتل گژھان؟ دوٚپٮ۪س، نہ حض، ژےٚ وحی چھے وسان، خۄدا صٲبس وَن تہٕ اَسہِ دِن قٲتِل کٔڑِتھ۔ موسیٰ صٲبن فرمووُکھ، ییٚلہِ تُہۍ ضِدٕے چھِو کران، ؤلِو، کانٛہہ پرواے چھُ، رۄبس نِش چھُنہٕ دوٗر۔ موسیٰ علیہ الصلوۃ والسلام آے اللہ تعالیٰ ہس نِش، یا اللہ، قٲتِل حض۔ اللہ تعالیٰ ہن فرمووُس، موسیٰ، تُہۍ نیُن گاو اکھ، سۄ کٔرِہُن ذبح۔ ذبح کٔرِتھ تُلِو تٔمۍ گاو پٮ۪ٹھ تُہۍ ماز ٹُکڑا اکھ، سُہ تھٲیِو أمِس مۄردٕ لاشہِ پٮ۪ٹھ۔ یہِ لاش گژھِ پانے زِندٕ، یہِ وَنہِ پانے، بہٕ کٔمۍ کوٚرُس۔ آو موسیٰ صٲب، ہُم پھسے نا۔ دوٚپٮ۪س، ہتا حض، یہِ نے ژےٚ ووٚنتھٕے، گاو گژھِ لۄکٕٹ آسٕنۍ کِنہٕ بٔڑ؟ موسیٰ صٲب گٔے بیٚیہِ واپس، یا اللہ، گاو کِژھ گژھِ آسٕنۍ؟ اللہ تعالیٰ ہن فرمووُس، نہ زیادٕ لۄکٕٹ، نہ زیادٕ بُزرگ، جوان گاو۔ کیٛاہ؟ آے موسیٰ صٲب واپس۔ قوم چھُ وَنان، ہتا ژےٚ نے ووٚنتھٕے رنٛگ کیُتھ گژھِ آسُن؟ وۄزُل ہا، نیوٗل ہا، کرٛہُن ہا؟ آو، یا اللہ، تِمے رنٛگ ژھانٛڈان۔ اللہ تعالیٰ ہن فرمووُس، لیٚدٕر گاو أنِن، یۄس أچھن خۄش کرِ۔ ژھانٛڈان ژھانٛڈان گٔے قوم، گاو میلے أکِس غریٖبس۔ غریٖبس ووٚنُکھ، ہے، منہ مانگے انعام دِموے گاو دِنہٕ یوٗرۍ۔ تِمن اوس نہ ٹیسٹ کرُن موسیٰ صٲبس۔ غریٖبن دوٚپُکھ، بہٕ دِمن گاو، مگر أمِس چھُ قۭمتھ، ییٚلہِ تُہۍ بستہٕ وٲلِو، تتھ منٛز دیٖزیو رۄپیہِ بستہٕ۔ بعض کِتابن منٛز لیکھِتھ سۄنہٕ بستہٕ۔ تِمو دوٚپ، ہے، ٹھیٖک حض چھُ۔ تِمو دوٚپ، یِہوٚے چھُ موقعہٕ ییٚمِس ٹیسٹ کرنُک۔ کس؟ تِمو أنۍ گاو، تِمو کٔر ذبح، تِمو تُل ماز ٹُکڑٕ، سُہ تھووُکھ مۄردٕ لاش پٮ۪ٹھ، سُہ گوٚو زِندٕ۔ تٔمۍ ووٚن سیوٚد، بہٕ مورُس بٲے سٕنٛدۍ نیٚچی، پانہٕ گُزریو بیٚیہِ۔ پھسے نہ ہُم۔ دوٚپُکھ، ہے، جادوٗ چھُ وٕچھمُتُے، مگر یُتھ تاوَن تہِ چھُنہٕ کینٛہہ۔ تۄہہِ چھا سمجھ یِوان؟ بہرحال، اَڑیو اوٚن ایٖمان، اَڑیو نہٕ کینٛہہ۔ گۄڈٕ سپداو بہٕ ییٚتھٕے۔ تفسیٖر عثمانیَس منٛز چھُ لیکھِتھ، یُس سُہ جوان اوس، ییٚمِس نِش یہِ گاو ٲس، دَپان، تٔمِس ٲس موج دِوان فی دۄہ دُعا۔ کیٛاہ ٲسٕس دِوان؟ دوٚپنَس، رۄب سوٗزنی رۄپیہِ بستہٕ۔ کیٛاہ سوٗزنی؟ دَپان، تٔمِس اوس ماجہِ ہُنٛد دُعا گوٚمُت قبوٗل۔ یَپٲرۍ بَنیو واقعہ یہِ، تٔمِس خٲطرٕ تہِ گوٚو ماجہِ ہُنٛد دُعا کیٛاہ؟ یَپٲرۍ میلے گاو تہٕ۔ وۄنۍ چھُ سوال گژھان پٲدٕ، قتل کیٛازِ اوس کوٚرمُت بٲے سٕنٛدۍ نیٚچوۍ؟ اَتھ چھِ زٕ وجہ لیکھِتھ۔ کٔژ؟ نمبر 1، دَپان، عامیلَس ٲس دولت واریاہ۔ ہُہ بٲے سُنٛد نیٚچوٗ، تٔمِس ٲس نظر تٔتھۍ پٮ۪ٹھ، سُہ اوس دَپان، اَتھ کَرٕ بہٕ قبضہٕ، کیٛاہ کَرٕ؟ تٔمۍ ژھُن قتل کٔرِتھ۔ دوٚیِم وجہ چھُ مُفسِریٖنو لیوٚکھمُت، تٔمِس ٲس کوٗر خوٗبصوٗرت۔ یہِ اوس یژھان تٔمِس سۭتۍ نِکاح کَرُن، ہُہ پِترٕ لال اوس نہٕ مانان۔ أمۍ دوٚپ، بہٕ کَرٕ گۄڈٕ وَتھٕے صاف۔ ییٚمہِ ساتہٕ مےٚ یہِ درسَس منٛز پَرنوو شُرٮ۪ن، طلبہن نا، تِمو دوٚپ، وۄنۍ چھا حض ہۄ اکھ ٹھیٖک کِنہٕ یہِ اکھ؟ حالانکہ زیادٕ چھُ مُفسِریٖن فرمان یِہوٚے مالُکُے مسلہٕ، ٹھیٖک چھا؟ مےٚ دوٚپ، گۄڈٕ وَنہٕ بہٕ یِمن تھوڑا سمجھن خٲطرٕ، پتہٕ سمجھنہٕ خٲطرٕ ووٚن مےٚ یِہوٚے مذاقیہ طور۔ مےٚ دوٚپ، گوٚو، مےٚ چھُ باسان لڑکی مسلَے آسہِ۔ تِمو دوٚپ، کیٛازِ؟ مےٚ دوٚپُکھ، روے زٔمیٖنَس پٮ۪ٹھ یُس گۄڈٕنیُک قتل چھُ گوٚمُت ہابیٖل سُنٛد، تَتھ تہِ ٲس وجہ لڑکی۔ چھا؟ قتل بٲزی چھِ گژھان کورِ مسلس پٮ۪ٹھٕے۔ اور سورہ بقرہس یُس بیک گراوُنٛڈ چھُ، اَتھ تہِ چھُ کورِ مسلٕے وجہ۔ قتل بٲزی۔ سورہ بقرہس منٛز اگر کٲنٛسہِ آسہِ تۄہہِ تفسیٖر پرٕنۍ، تُہۍ پٔرِو آیت نمبر 67 ٹُو 73۔ یِمن شٮ۪ن آیتن منٛز تفسیٖر۔ بقرہ چھِ ونان گاو اور تتہِ میلہِ تۄہہِ یہِ واقعہ۔ ٹھیٖک چھا؟ اَمی چھُ اتھ ناو سورہ بقرہ۔ وۄنۍ ییٚلہِ أسۍ قرآن پاک شروٗع کرو، گۄڈٕنیتھ چھِ أسۍ شروٗعس منٛز پران کیٛاہ؟ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ أعوذ بالله۔ قرآن پاک شروٗعس منٛز کیٛازِ پران أعوذ؟ اصل چھُ مسلہٕ، اعوذس منٛز چھِ أسۍ پناہ منٛگان شیطانس نِش۔ کس نِش؟ وجہ چھُ یہِ کہِ اللہ تعالیٰ چھُ یژھان، ییٚمہِ ساتہٕ تہِ میٲنۍ بندٕ قرآن پرن، مےٚ سۭتۍ کلام کرن قرآنس منٛز، مےٚ سۭتۍ ملاقات کرن، میون یہِ کلام پرن، شیطان گژھِ نہٕ اتھٮ۪ن روزُن۔ شیطان کیٛاہ گژھِ ژلُن؟ کیٛازِ حدیث پاکس منٛز چھُ، واریاہ لُکھ چھِ قرآن پران، قرآن پران پران چھُ تِمن پٮ۪ٹھ قرآن لعنت کران۔ کیٛاہ چھُ کران؟ واریاہ چھِ قرآن پران لُکھ، قرآن پران پران چھُ قرآنِ پاک تِمن رحمت کران۔ منٛزٕ چھُ قرآن آسان پران، أمِس چھُ آسان شیطان أتھی ذہنس منٛز۔ اللہ تعالیٰ چھُنہٕ یژھان کینٛہہ، ییٚمہِ ساتہٕ یِم قرآن کھولن، یِم گژھن اَمہِ ساتہٕ بدل کانٛہہ ایٚکٹِوِٹی کرٕنۍ، یِمن گژھِ نہٕ شیطان روزُن ذہنس منٛز۔ کیٛازِ؟ اگر نمازِ منٛز تہِ شیطان ذہنس منٛز روٗد، تِمن نمازِ گُزارن تہِ چھُنہٕ اللہ تعالیٰ فرماوان تبٲہی چھِ۔ چھا؟ اتھ قرآن پران پران، بلکہ اکھ دانا اوس فرماوان، بعض حضرات فرمان چھُ حضرت علی سُنٛد قول۔ کیٛاہ؟ فرماوان ٲسۍ، اگر تُہۍ یژھان چھِو أسۍ کرو رۄبس سۭتۍ کلام، پھر نماز پرو۔ نمازِ منٛز چھُ بندٕ کران کس سۭتۍ کلام؟ اگر تُہۍ یژھان چھِو اللہ تعالیٰ کرِ اسہِ سۭتۍ کلام، پھر قرآن کھولو۔ قرآنس منٛز چھُ اللہ تعالیٰ کس سۭتۍ کلام کران؟ اگر امہِ ساتہٕ شیطان روٗد، ہیا نمازِ منٛز تہِ اگر شیطان ذہنس منٛز روٗد، تِمن نمازِ گُزارن تہِ چھُ تبٲہی۔ قرآن پاکس منٛز چھُ، فویل للمصلین۔ اللہ تعالیٰ فرماوان، تبٲہی نمازِ گُزارن۔ کٕمن؟ وۄنۍ چھُ سوال گژھان پٲدٕ، رۄبا، نمازِ گُزارن ییٚلہِ تبٲہی، تتہِ کُس بچو؟ بے نمازٮ۪ن کُس حشر آسہِ؟ أسۍ دپوس، رۄبا، سٲری نمازِ گُزارا؟ اللہ تعالیٰ فرماوان، الذين هم عن صلاتهم ساهون۔ تِم نمازِ گُزار یِم پننیو نمازو نِش بے خبر۔ کیٛاہ؟ اکھ مُراد گٔے یِہوٚے سُستی کران۔ کیٛاہ؟ مومِن کرِ نمازِ منٛز سُستی؟ نہ، نہ، نہ۔ بیٛاکھ گوٚو پران چھُ، دھیان سان چھُنہٕ پران کینٛہہ۔ بیٛاکھ گوٚو یِہوٚے کٲہلت سانٕے پران، مگر یِہوٚے دپان تہٕ تتہِ چھُ ہُم پتہٕ وٕچھان، یِم کیٛاہ بہٕ پتہٕ دِوان پامہٕ نمازِ کیٛازِ اوسُکھ نہٕ، یِہوٚے ٲخِر دِکھاوا۔